علی یدی اگلمۃ سفہاء۔ میٲنۍ اُمت گژھِ زیادٕ ہلاک، کم عمر، یعنی کم وٲنٛسہِ ہٕنٛدۍ بیوقوف آسن تِم لڑکہٕ، یِمے آسن حکوٗمت کران، یِمے آسن حکوٗمت۔ یِہنٛزٕے حکوٗمت یی گۄڈٕ، یِم میانٮ۪ن داغدارن، میانٮ۪ن اُمتین کرن شہیٖد، میانٮ۪ن اُمتین کرن شہیٖد۔ اگیلمۃ سفہاء۔ سفیہ چھِ ونان عربی زبٲنۍ منٛز بیوقوفس۔ ؤنِو۔ بیوقوف۔ اگیلمۃ گٔے کم عمر۔ کیٛاہ کوٚر بیان حضرت رسول خدا؟ صلی اللہ۔ یتھ بخاری شریفس منٛز 7057ہِم حدیث مبارک چھُ۔ ؤنِو۔ 7057ہِم حدیث مبارک چھُ یہِ۔ یتھ بخاری شریفس اندر آلو دِوان حضرت رسول رحمت۔ صلی اللہ۔ ہلاک امتی علی یدی اگیلمۃ سفہاء۔ بیٚیِس رِوایتَس منٛز کوٚرُکھ بیان امارۃ الصبیان، سُہ آسہِ بچن ہٕنٛز حکوٗمت۔ کمن ہٕنٛز؟ بچن ہٕنٛز۔ یعنی بیوقوف بچن ہٕنٛز حکوٗمت یۄس گۄڈٕ یی، سۄے آسہِ۔ امہِ پتہٕ چھُ کران شرح امام ابن حجر عسقلانی رحمۃ اللہ، فرماوان، فإن یزید کان غالبا یتنازع الشیوخ۔ یہِ ہسا وُچھ مےٚ شرح فرماوان بیٚیِس حدیث مبارکس یُس بیان کوٚرُکھ ترمذی شریفس منٛز تہِ، کہِ سُہ آسہِ 60 ہجری۔ کٔژِم؟ 60 ہجری۔ ابو ہریرہ فرماوان رضی اللہ تعالیٰ عنہ، فإن یزید کان غالبا یتنازع الشیوخ۔ یہِ ہسا اوس یزید، ییٚمۍ زن بزرگان دیٖنن یعنی صحابہٕ صٲبن سۭتۍ لڑٲے کٔر۔ صحابہٕ صٲبن سۭتۍ لڑٲے۔ من امارۃ البلدان الکبار، بڑٮ۪ن بڑٮ۪ن مُلکن ہٕنٛدٮ۪ن بزرگن سۭتۍ کٔرٕن لڑٲے۔ یِمن و امارۃ و یولیہا الاصاغر من اقاربہ، یِم ہسا ٲسۍ لۄکٕٹۍ ٲسۍ یِم حکوٗمت کرن والیو منٛزٕ پننِس قبیلس منٛز، من اقاربہ، پننٮ۪ن رشتہٕ دارن منٛز، یِمو کٔرۍ بٔڑۍ بٔڑۍ بزرگانِ دیٖن کٔرۍ یِمو ہلاک۔ بزرگانِ دیٖن کٔرۍ یِمو ہلاک۔ ہلاک۔ أتھۍ منٛز کران امہِ پتہٕ شرح بیان اتھ حدیث مبارکس امام ابن حجر عسقلانی رحمۃ اللہ تعالیٰ علیہ۔ اتھ واتناوان سند حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، یُس حدیث مبارک فرماوان حضرت رسول رحمت صلی اللہ علیہ وسلم، ہلاک امتی علی یدی اغلبۃ السفہاء۔ میانٮ۪ن اُمتین واتہِ شہادت، یعنی میٲنۍ اُمتی یِن شہیٖد کرنہٕ، میٲنۍ اُمتی یِن شہیٖد۔ بیوقوف لۄکٹٮ۪ن لڑکن ہٕنٛدِ ذٔریعہٕ، بیوقوف لۄکٹٮ۪ن لڑکن ہٕنٛدِ ذٔریعہٕ۔ یِمے آسن بیوقوف، امارۃ الصبیان، یعنی یِہٕنٛز حکوٗمت آسہِ، یِہٕنٛز آسہِ حکوٗمت۔ امام بخاری کران بیان شارح بخاری ابن حجر عسقلانی فرماوان، فإن یزید کان غالبا ینتزع الشیوخ من امارۃ البلدان الکبار۔ یہِ ہسا اوس گۄڈٕنیُک صاحب یزید۔ کُس اوس؟ یزید۔ فراسل سنۃ 60، سنۃ 60 گوٚو 60 ہجری۔ کٔژ ہجری؟ 60۔ 60 اوس امہِ ساتہٕ ہجری۔ و امارۃ الصبیان و یولیہا اصاغر من اقاربہ۔ یِم زن سارنٕے رشتہٕ دارن منٛز ٲسۍ تِم لۄکٕٹۍ۔ سارنٕے رشتہٕ دارن منٛز ٲسۍ تِم وٲنٛسہِ کِنۍ لۄکٕٹۍ۔ یِمن چھِ ونان غلمان، یِمن چھِکھ ونان غلمان۔ پیغمبر خداین صلی اللہ علیہ وسلم کوٚر اتھ لفظ مبارک اغیلمہ، یعنی لۄکٕٹ، اغیلمۃ السفہاء، لۄکٕٹ لۄکٕٹ بیوقوف بچہِ، لۄکٕٹۍ لۄکٕٹۍ کم ذہن بیوقوف بچہِ۔ یِہُنٛدُے کوٚرُکھ بیان۔ اوے اوس یہِ 60 ہجرین ہُنٛد یہِ بدنام زمانہٕ۔ کیٛاہ اوس؟ بدنام۔ حکوٗمت کہِ لحاظ اوس بدنام زمانہٕ۔ اگرچہِ رسول خداین فرمو صلی اللہ علیہ وسلم، دوٚیِم زمانہٕ چھُ یہِ، یہِ چھُ خیر برکتُک زمانہٕ۔ خیر القرون قرنی ثم الذین یلونہم۔ اتھ منٛز چھُ امام ابو حنیفہ رحمۃ اللہ علیہ اتھ زمانے مبارکس منٛز۔ مگر حکوٗمت کہِ لحاظ چھُ یہِ بدنام، یہِ بزگار زمانہٕ۔ کیٛازِ بنیو بدنام؟ کہِ اتھ منٛز چھُ سُہ حکوٗمت یِوان کرنہٕ 60 ہجریَس منٛز، یتھ حکوٗمتس منٛز قرآنِ مجیدس اوس تغیٖر تبدیٖل آو کرنہٕ۔ یِم قرآنِ مجیدس منٛز حلال چھِ، تِم آیہِ حرام کرنہٕ۔ یِم حرام چھِ، تِم آیہِ حلال کرنہٕ۔ یہِ حرام کوٚر خۄدایَن، رسوٗلِ خۄدایَن۔ تہِ آو اتھ حکوٗمتس منٛز 60 ہجریَس منٛز، تِم آیہِ حلال کرنہٕ۔ اوس سنہٕ 60 ہجری۔ امام ابن حجر عسقلانی فرماوان رحمۃ اللہ تعالیٰ علیہ، فرماوان، سند واتناوان پانس پٮ۪ٹھ تا حضرت ابو ہریرہ۔ رضی اللہ۔ ابو ہریرہ فرماوان، ینہٕ بوٗز مےٚ یہِ، یِمے کرن ہلاک، یِم کم صاحب، یِم کم آسن حکوٗمت کران، یِہُنٛد بوٗز مےٚ یِہِنٛدۍ غلط صفات، یِہُنٛد غلط کردار۔ بہٕ اوسُس دعا کران اللہ تعالیٰ ہس، پروردگارا، مےٚ ہٲوزِ نہٕ زندگی منٛز 60 ہجری۔ مےٚ ہٲوزِ نہٕ زندگی منٛز 60 ہجری۔ یتھ بخاری شریف کِس روایتس منٛز فرماوان حضرت ابو ہریرہ، رضی اللہ۔ امام ابن حجر عسقلانی بیان کران، أن أبا هريرة كان يمشي في سوق۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ، ییٚلہِ أمۍ بوٗز أمۍ 60 ہجری ہٕنٛز بدنٲمی، یِم کرن صحابہ صٲبن شہیٖد، یِم واتناون ایذا اسلامس، یِم کرن ملیا میٹ اسلامٕکۍ احکام۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ ٲسۍ بازرٕ پتہٕ بازرٕ پھیران، ٲسۍ کران دعا، اللهم لا تدركني سنة السنين۔ یا اللہ، مےٚ گوٚژھ نہٕ رٹُن، یعنی بہٕ وٕچھٕ ہا نہٕ 60 ہجری۔ کُس صاحب اوس کران ابو ہریرہ رضی اللہ۔ یعنی أمۍ بوٗز کہِ فرماوان نبی برحق صلی اللہ علیہ وسلم، 60 ہجری کیٛاہ کرن یِم حکوٗمت، کیٛاہ کرن؟ میانٮ۪ن صحابہ صٲبن، اہلِ بیتن کرن شہیٖد، میانٮ۪ن صحابہ صٲبن واتناون ایذا، ہلاک کرنکھ۔ امہِ پتہٕ ٲسۍ ابو ہریرہ پھیران کتہِ؟ بازرٕ پتہٕ بازرٕ۔ ٲسۍ کران دعا، اللهم لا تدركني سنة الستين ولا إمارة الصبيان۔ یا اللہ، یہِ بچہ حکوٗمت نِش، امہِ 60 ہجری نِش دیٖزِ مےٚ نجات، یعنی مےٚ دیٖزِ نجات، مےٚ ہٲوزِ نہٕ 60 ہجری بچن ہٕنٛز حکوٗمت۔ بیوقوٗف ییٚلہِ کرن حکوٗمت 60 ہجری منٛز، ابو ہریرہ کران دعا، یتھ بخاری شریفس منٛز بیان فرماوان ابو ہریرہ رضی اللہ تعالیٰ عنہ کہِ یہِ آسہِ سٮ۪ٹھاہ بدنام ذلیل حکوٗمت آسہِ۔ امام ابن حجر عسقلانی فرماوان اتھ دعا سۭتۍ یتھ بخاری شریفس منٛز، وفي هذا الإشارة إلى أول أخيلمة كان في سنة الستين۔ یہِ ہسا اوس اتھ اشارٕ یِمن بیوقوٗف لڑکن ہٕنٛز حکوٗمت، بیوقوٗف لڑکہٕ سٕنٛز حکوٗمت 60 ہجری۔ ؤنِو۔ 60 ہجری۔ وهو كذلك، فإن يزيد بن معاوية استخلف فيها۔ یہِ ہسا ننیو سیوٚد، یہِ اوس امہِ ساتہٕ حکوٗمت کران۔ حکوٗمت ٲس کمہِ ساتہٕ، کٔمۍ سٕنٛز امہِ ساتہٕ؟ یزید۔ یزید بن معاویہ۔ بہٕ پرٕ ہن یہِ حدیث مبارک، یہِ شرح، مگر کٔمۍ تام امام صٲبن چھُ، کٔمۍ تام چھُ ووٚنمُت امام صٲبس، تہٕ مےٚ تہِ آو واریاہ کال وننہٕ پٮ۪ٹھ کہِ بخاری شریفس منٛز چھا، أمۍ امام صٲبن چھُ جواب دیُتمُت تٔمِس، نہ، بخاری شریفس منٛز چھنہٕ یزیدن ہٕنٛز ذِکر۔ یہِ چھُ الگ اکھ مسلہٕ اکھ۔ یِم چیٖز چھِنہٕ آسان بخاری شریفس منٛز۔ تیٚلہِ چھَنہٕ أمۍ بخاری شریف پٔرمٕژٕے جواب دِنہٕ وٲلۍ۔ یہِ کیٛاہ چھُ اَتھ منٛز بیان کران ابو ہریرہ رضی اللہ تعالیٰ عنہ کران دِوان آلو بازرٕ پتہٕ بازرٕ، اللهم لا تدركني سنة السنين ولا إمارة الصبيان۔ پروردگارا، مےٚ ہٲوزِ نہٕ 60 ہجری، نہ بچن ہٕنٛز حکوٗمت۔ امام ابن حجر شارح بخاری چھُ بیان کران، وهذه إشارة إلى أول أخيلمة، أول الأخيلمة في سنة الستين، وهو كذلك فإن يزيد بن معاوية۔ یہِ ہسا اوس امہِ ساتہٕ اشارٕ کوکُن؟ یزید بن معاویس کُن، واستخلف فيها، یُس خلیفہ بنیو 60 ہجریس منٛز۔ ؤنِو۔ 60 ہجریس۔ 60 ہجریس منٛز یُس مکمل بنیو امہِ ساتہٕ خلیفہ۔ یِہوٚے کوٚرُکھ بیان اتھ حدیث مبارکس اندر، دیُت آلو، یہِ گوٚو شرح بخاری شریف۔ مگر یُس زن نصِ عبارت چھُ نبی برحق صلی اللہ علیہ وسلمو فرمومُت، ہلاک امتی علی یدی اغیلبۃ السفہاء۔ میانٮ۪ن صحابن کرن شہید بیوقوف کم وٲنٛسہِ ہٕنٛدۍ شُرۍ، یِمے آسن حکوٗمت کران۔ 1000 صحابہٕ کوٚر، 1000 صحابہٕ کوٚر یزیدی فوجن شہید۔ کۭتیاہ؟ 1000۔ شہدائے کربلا الگ تھٲوِتھ، رحمتس عنایتس منٛز الگ تھٲوِتھ، تمہِ بغٲر یِم صحابہٕ صٲب ٲسۍ، یِم گٔے 1000 شہید۔ گۄڈٕنیتھٕے یِمو أمِس خلاف شہادت حسینس پتہٕ یِمو تحریک تُج یزید بن معاویس خلاف، تِم گٔے مدینہ منورٕکۍ صحابہٕ صٲب۔ کم؟ مدینہ منورٕکۍ صحابہٕ۔ نتیجہٕ درٛاو واریاہ صحابہٕ صٲب آے شہید کرنہٕ۔ یِتھ پٲٹھۍ چھُ گٔنزرنہٕ لحاظہٕ 1000 صحابہٕ صٲب آے شہید کرنہٕ۔ واریاہن یِہنٛزن مستوراتن، یِہنٛزن ازواج مطہراتن آیہِ بے حرمتی کرنہٕ یزیدی فوج کہِ ذٔریعہٕ۔ یِہوٚے گٔیہِ ہلاکت۔ وۄنۍ فرماوان حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، اعوذ باللہ من امارۃ صبیان۔ یہِ چھُ یتھ بخاری شریفس منٛز درج۔ ییٚلہِ وعظ اوس پران، ملاقات اوس کران ابو ہریرہ، أتی اوسُس یاد پٮ۪وان سنہٕ 60 ہجری۔ ہُہ تہِ اوس کران بازرس منٛز دعا، منٛگہٕ منٛگہٕ خدایس، بہٕ گوٚژھُس نہٕ وٕچھُن 60 ہجری۔ بیٚیہِ اوس کران دعا، اللہم اعوذ باللہ من امارۃ صبیان۔ بہٕ چھُس نجات منٛگان، بہٕ چھُس پناہ منٛگان یِمن شُرٮ۪ن ہٕنٛدِ حکوٗمت نِش۔ أتی اوس عرض ٲسِس کران، کیٛاہ حظ گژھِ تَمہِ ساتہٕ؟ أتی اوسُکھ فرماوان، یِم یِم چیٖز گژھن، یا آسہِ 60 ہجری، یا آسہِ 60۔ أتی ٲسِکھ فرماوان صحابہٕ صٲب، وما امارۃ صبیان، بچہِ حکوٗمت کیٛاہ حظ گٔے؟ یُس تُہۍ اللہ تعالیٰ چھِو منٛگان، ییٚمیُک اشارٕ تۄہہِ دیُت حضرت رسول خداین صلی اللہ علیہ وآلہ وصحبہ۔ فرماوان ٲسِکھ، ان اعطیتموہم ہلکتم، اگر تُہۍ تِمن بچہِ حکوٗمتس کٔرِو اتباع، اگر تُہۍ فرما بردٲری کٔرِو تِمن بچہِ بیوقوف حکوٗمتس، اے ہلکتم، اے فی دینکم، تُہُنٛد دیٖن گژھِ ہلاک، تُہُنٛد ایمان گژھِ ہلاک، تُہُنٛد ایمان گژھِ ہلاک۔ تُہُنٛد دیٖن گژھِ ہلاک، تُہۍ گٔژھِو تیٚلہِ سٲری بے دیٖن، تُہۍ گٔژھِو تیٚلہِ سٲری۔ وَإِنْ عَصَيْتُمُوهُمْ أَهْلَكَكُمْ، اگر تُہۍ تِمن خلاف تحریک تُجِو، اگر تُہۍ تِمن خلاف ؤنِو، اگر تُہۍ تِمن خلاف نعرٕ دِیِو، اگر تُہۍ تِمن مخالفت کٔرِو، تتھ حکوٗمتس، أَهْلَكَكُمْ، توتہِ کرنو ہلاک۔ یِمو کوٚر عرض، کمہِ حظ انداز؟ فرمووُکھ، أَيْ فِي دُنْيَاكُمْ، دُنیٲوی لحاظ کرنو تِم ہلاک۔ اگر تُہۍ تِم، گۄڈٕ فرمونکھ، اگر تُہۍ تِمن کٔرِو اتباع، بیعت کٔرِو، تِم کرنو تۄہہِ ہلاک دیٖنہٕ کہِ لحاظ۔ تُہُنٛد ایمان روزِ نہٕ، تُہُنٛد اسلام روزِ نہٕ۔ وۄنۍ اگر تُہۍ تِمن نافرمٲنی کٔرِو، تِم کرنو دُنیٲوی لحاظ ہلاک۔ تِم کرنو دُنیٲوی لحاظ ہلاک۔ عرض آو کرنہٕ، سُہ کیٛاہ حظ گوٚو دُنیٲوی لحاظ ہلاک؟ فرمووُکھ، بِإِزْهَاقِ النَّفْسِ، یعنی نفس کرنو ختم۔ نفس ختم کرُن گوٚو، یعنی تۄہہِ کرنو تِم شہیٖد۔ تۄہہِ کرنو تِم شہیٖد۔ أَوْ بِإِذْهَابِ الْمَالِ، یا کرنو مالس لوٗٹھ۔ یا کرنو مالس لوٗٹھ۔ أَوْ بِهِمَا، یا دۄنوَے چیٖز کرنو۔ کیٛاہ چھُ بُخٲری، یہِ چھُ عربیَس منٛز۔ أَوْ بِإِزْهَاقِ النَّفْسِ، یا کرنو نفس ہلاک۔ سُہ کیٛاہ گوٚو؟ شہیٖد کرنو۔ أَوْ بِإِذْهَابِ الْمَالِ، یا نِنو مال لوٗٹہٕ۔ أَوْ بِهِمَا، یا دۄنوَے چیٖز کرنو۔ کیٛاہ کرنو؟ دۄنوَے۔ دۄنوَے چیٖز۔ اکھ نِنو مال لوٗٹہٕ، بیٚیہِ کرنو شہیٖد۔ یہِ آسہِ 60 ہجری۔ امہِ ساتہٕ اوس حکوٗمت کران کُس؟ یزید۔ یزید بن معاویہ۔ یِتھَے کٔنٮ۪تھ یِم دۄنوَے چیٖز گٔے برابر۔ رسول خدا سٕنٛدٮ۪ن صلی اللہ علیہ وسلم سٕنٛدٮ۪ن نواسن ہٕنٛزن بچین آیہِ اکھ ایٖزا دِنہٕ، چوب تہِ دِنہٕ، کنو منٛزٕ دوٗر تہِ نِنہٕ، ژادرٕ تہِ نِنہٕ۔ امام حسین سید الشہداء کربلا شہید تہِ کرنہٕ۔ روایتن منٛز چھُ آمُت، اوٚنٛگُج تہِ مُبارک آیہِ ژٹنہٕ، الگ کرنہٕ، امہِ منٛز آیہِ أمِس وٲج کڑنہٕ۔ یہِ ٲس قۭمتی وٲج امام سید الشہداء کربلاہس۔ گوٚو ما أو بهما، فرماوان امام بخاری شریف کِس شرحس منٛز، أو بهما، دۄنوَے چیٖز، اکھ کرنو شہیٖد، بیٚیہِ نِنو مال، مال تہِ نِنو تہٕ جان تہِ نِنو۔ یہِ آسہِ 60 ہجریچ حکوٗمت۔ زانن امہِ ساتہٕ تِم نواسے محمد رسول اللہ، یِمن مال آو سورُے لوٗٹہٕ نِنہٕ۔ یِمن جانِ عزیز آو، یِہُنٛد جانِ عزیز آو دارس کھالنہٕ، تلوارِ ہٕنٛدِس پیٚتِس پٮ۪ٹھ کھالنہٕ۔ سُہ خاصتاً سید الشہداء کربلا، شہداء کربلا رحمۃ اللہ تعالیٰ علیہم اجمعین۔ آسمان پٮ۪ٹھ ووت قلم، أتھۍ درٛاے، أتھۍ قلمس، أتھۍ پٮ۪نس درٛاے میٖلہِ بدلہٕ خوٗن۔ امہِ پٮ۪نہٕ منٛز درٛاو میٖلہِ بدلہٕ خوٗن، یہِ آو غٲبی آسمان پٮ۪ٹھٕ۔ امی قلمن لیوٚکھ امہِ خوٗنہٕ کہِ میٖلہِ سۭتۍ۔ خوٗنہٕ سۭتۍ لیوٚکھُن در و دیوارن 40 دۄہن۔ کیٛاہ لیوٚکھُن؟ 40 دۄہن۔ أترجو أمة قتلت حسينا۔ کیٛاہ تھٲوِ توقع سۄ جماعت رسول خداے صلی اللہ علیہ وسلم سٕنٛدِ رحمتٕچ؟ أترجو أمة قتلت حسينا شفاعة جدي يوم الحساب۔ کیٛاہ تھٲوِ توقع اُمید یہِ جماعت، ییٚمۍ نواسے رسول کوٚر شہیٖد، ییٚمۍ خاندانِ رسولس کوٚر لوٗٹھ، مٲلی لوٗٹھ تہٕ جٲنی لوٗٹھ، أمۍ سٕے پیاران محمد رسول اللہ شفاعت کرنہٕ خٲطرٕ۔ آبِ کوثرٕچ ذمہٕ دٲری گۄڈٕ امام حسین سٕے۔ أمِس فرموو نبیَن، اے امام، اے حسین، گۄڈٕ چاوکھ ژٕے آبِ کوثر مٲدانِ محشرس منٛز۔ یِہوٚے پیاران معصوم اتھو آبِ کوثر ہٮ۪تھ اتھ جماعتس، یِہوٚے جماعت پیاران أمِس زُوس، زاگان أمِس زُوس۔ یِمو ظٲلمو، بیٚیہِ وَنہِ کانٛہہ یَپٲرۍ أمِس یزیٖدس، أمۍ سُنٛد ناو چھا بُخٲری شریٖفس منٛز؟ تیٚلہِ کَتہِ آسہِ ہے عزت یَتھ بُخٲری شریٖفس، ییٚلہِ نہٕ امام حسین سٕنٛز ذِکرِ خیر آسہِ، ییٚلہِ نہٕ واقعہ کربلا آسہِ، ییٚلہِ أمۍ سُنٛد، ییٚمۍ یہِ کار کوٚر یزیٖدس، ییٚمہِ ساتہٕ ییٚلہِ نہٕ ملامت آسہِ یَتھ بُخٲری شریٖفس منٛز، تیٚلہِ کُس کِتاب چھےٚ یہِ؟ یہِ چھِ عزت دار کِتاب سُنی مُسلمانن برونٛٹھ کَنہِ۔ یہِ اوس سوال آمُت کرنہٕ، کیٛاہ یزیٖد ملعوٗن سٕنٛز ذِکِر چھا بُخٲری شریٖفس منٛز؟ بوٗزُم کہِ ابو ہریرہ سٕنٛدِ زبٲنۍ یزیٖد ملعوٗن سٕنٛز ذِکِر کِتھ کٔنۍ چھےٚ اتھ بُخٲری شریٖفس اندر، اتھ کِتھ کٔنۍ گٔیہِ ملامت؟ جِن، انسان، چرندگان و پرندگان، ساروی کوٚر ملامت۔